السلام علیکم، welcome to Kashmiri cooking. آز بناوو أسۍ اکھ خاص ریسِپی یتھ ونان چھِ سموس۔ أسۍ چھِ بازرس منٛز اکثر سموس وٕچھان تہٕ کھٮ۪وان، کیازِ نہٕ أسۍ بناوو یِم سموس گرے۔ ؤلِو أسۍ کرو پنٕنۍ ریسِپی سٹارٹ۔ گۄڈٕنیتھٕے نی مےٚ باول، اتھ باولہِ منٛز نِمہٕ بہٕ 2.5 کپ مٲدٕ اوٹ۔ تُہۍ ہیٚکِو اَمہِ کھۄتہٕ زیادٕ یا کم نِتھ پننہِ مرضی حساب۔ اَمہِ پتہٕ ترٛاوو أسۍ اتھ ٲٹِس سۭتۍ، یہِ چھِ بٹر، نوٗن، زیُر تہٕ تیٖل۔ یوٗجؤلی گژھِ سُہ تیٖل نیُن یَتھ نہٕ کانٛہہ سِمٮ۪ل آسہِ کِہیٖنۍ، مطلب مَسٹٲرڈ آیِل وغیرہ گژھِ نہٕ نیُن کِہیٖنۍ۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ اَتھ کَمٕے نوٗن، نوٗن رَلاووس تہٕ ترٛاووس تَمہِ پَتہٕ زیُر منٛز۔ یہِ ترٛوو مےٚ یَتھ منٛز زیُر چَمچہٕ اَکھ۔ تُہۍ یوٗتاہ زیُر پَسنٛد ٲسِو کَران، تُہۍ ہیٚکِو کانٹِٹی کَم یا زیادٕ تھٲیِتھ پنٛنہِ مُطٲبِق۔ تہٕ اَمہِ پَتہٕ ترٛاوٕ بہٕ یُس مےٚ بَٹَر چھِ تھٲومٕژ پنٛنٮ۪ن سَموسَن خٲطرٕ، یہِ ترٛاوٕ بہٕ اَتھ منٛز۔ اگر کانٛہہ چینلہِ پٮ۪ٹھ نوٚو چھُ، سُہ کٔرِن سبسکرایب، کمنٹ، لایک۔ یِم آلریڈی میٲنۍ سبسکرایبر چھِ، تِم کٔرِن کمنٹ، لایک تہٕ شیئر۔ تہٕ اَمہِ پتہٕ یُس تیٖل چھُ اَسہِ، مےٚ چھُ یہِ دھارا تیٖل نِمُت، یہِ ترٛاوو أسۍ اَتھ منٛز تھوڑا تھوڑا کٔرِتھ۔ یہِ کَرو أسۍ مِکس تہٕ اَمہِ پَتہٕ رَلاوو أسۍ آب۔ آب گژھِ تھوڑا آسُن ژھۄکہٕ، زیادٕ تُرُن گژھِ نہٕ آسُن کِہیٖنۍ، تاکہِ اوٹ یُس مَنڈنَس منٛز چھِ اَسہِ ہیٚلپ میلان، اوٹ چھُ ایٖزِلی یِوان مَنڈنہٕ۔ تھوڑا تھوڑا آب کَرو أسۍ ایڈ تہٕ مَنڈون اوٹ۔ اوٹ مَنڈون أسۍ سِمپلی وۄنۍ تِتھَے پٲٹھۍ، یِتھ پٲٹھۍ أسۍ نارمَل اوٹ چھِ مَنڈان۔ یہِ وٕچھِو، مےٚ موٚنٛڈ اوٹ، تَمہِ پَتہٕ تھاوُن أسۍ یہِ تھوڑا ریسٹ کَرنہٕ خٲطرٕ۔ یوٚتام اوٹ سون ریسٹ کَرِ، تہٕ اَتھ لَگوو مےٚ پٮ۪ٹھٕ تھوڑا تیٖل، تہٕ توٚتام کَرو أسۍ کٲم، أسۍ کَرو پَنٕنۍ سٹفِنٛگ تیار۔ سٹفِنٛگ خٲطرٕ نی مےٚ باولہِ منٛز یِم مےٚ سیٖمٕتۍ ٲلو ٲسۍ، یِم نی مےٚ بویلٕڈ پوٹیٹو، تہٕ یِم کَروکھ أسۍ میش۔ تُہۍ ہیٚکِو میشرٕ سۭتۍ تِم میش کٔرِتھ، تہٕ بہٕ کَرٕ سِمپٕل فوک سۭتۍ تِم میش، تہٕ اَمہِ پَتہٕ کَرو أسۍ مصالہٕ اَتھ منٛز ایڈ۔ یِم چھِ مےٚ وۄزٕلۍ مَرژٕوانٛگَن نیُک نیُک کٔرِتھ ترٛٲومٕتۍ اَتھ منٛز۔ تہٕ یِم کَرو أسۍ مِکس، کیٛازِکہِ مَرژٕوانٛگَن چھِ تھوڑا ثوبوٗت۔ تہٕ اَمہِ پَتہٕ ترٛاوو أسۍ نوٗنہٕ چَمچہٕ اَتھ منٛز۔ تُہۍ ترٛٲیِو یِم تمام مصالہٕ پنٛنہِ ذایقہٕ حساب۔ آز چھِ ماہِ رمضان، أسۍ ترٛاوو کَمٕے تہٕ زیادٕ گژھِ نہٕ گژھُن سپایسی کِہیٖنۍ۔ یہِ ترٛوو مےٚ اَتھ منٛز میتھ چَمچہٕ تہٕ وۄزُل مَرژٕوانٛگُن، گرم مصالہٕ اَکھ چَمچہٕ ترٛوو مےٚ اَتھ منٛز۔ یِم سٲری مصالہٕ کَروکھ أسۍ مِکس پنٛنِس یَتھ سٹفِنٛگ سۭتۍ، یُس اَسہِ پنٛنٮ۪ن سموسَن اَندَر چھِ تھاوٕنۍ۔ یہِ وٕچھِو، سٲنۍ سٹفِنٛگ تہِ گٔے تیار۔ تہٕ ییٖتِس ٹایمَس آسہِ سٲنِس ڈوہَس ریسٹ لوٚگمُت، یعنی ٲٹِس ریسٹ لوٚگمُت، تہٕ أسۍ نِمو اَکھ پیر۔ یہِ وٕچھِو، پیر گژھِ نہٕ نہ زیادٕ لۄکُٹ آسُن تہٕ نہ زیادٕ بوٚڑ آسُن۔ یہِ نِمو أسۍ اَکھ پیر، اَتھ بَناوو أسۍ بٔڑ ژوٚٹ۔ یہِ وٕچھِو، اَتھ ترٛاوٕ بہٕ تھوڑا خۄشٕک اوٹ پٮ۪ٹھ تہٕ بَناوٕ بہٕ اَتھ بٔڑ پَہنَس ژوٚٹ۔ یہِ بنٲو مےٚ بٔڑ ژوٚٹ اصٕل۔ تہٕ اَمہِ پتہٕ کرو أسۍ کٲم، أسۍ ژٹون شرٛاکہِ سۭتۍ منٛزٕ باگ یہِ ژوٚٹ۔ اَتھ چھِنہ سموسٕچ شیپ دِنۍ اَمی سۭتۍ۔ تہٕ اکھ حصہٕ تُلو أسۍ تھوٚد تہٕ یَتھ ہاومو تۄہہِ بہٕ سموسٕچ شیپ کِتھ پٲٹھۍ چھِ دِوان۔ تہٕ یِتھ پٲٹھۍ کٔرِو تُہۍ تہِ فولڈ، یُس آسان چھِ، یُس مےٚ ژوٚٹ ژٔٹ، اَتھ کرو أسۍ فولڈ۔ یہِ وٕچھِو، یِتھ پٲٹھۍ بَنہِ اَتھ پاکٮ۪ٹ ہیوٗ، یَتھ منٛز أسۍ پَتہٕ بَرو سٹفِنٛگ۔ مگر یُس یہِ منٛزٕ باگ اَتَتھ کَٹ چھِ، یہِ گژھِ جویِن کَمہِ سۭتۍ؟ یُتھُے آب مےٚ تھوٚومُت یَتَتھ، اَمہِ آبہٕ سۭتۍ لگاوو أسۍ تھوڑا اوٚنٛگجہِ سۭتۍ اَتھ آبہٕ سۭتۍ پھَش، تہٕ اَمہِ سۭتۍ یُس پیٚٹھِم اوٹ لیَر چھِ، یہِ رَلہِ بٔنمِس سۭتۍ تہٕ گژھِ بنٛد۔ یہِ وٕچھِو، یہِ کِتھ پٲٹھۍ چھُ یہِ بنٛد کَرُن، تاکہِ سٹفِنٛگ نیرِ نہٕ اَمہِ منٛز یا اولو نیرِ نہٕ اَمہِ منٛز نٮ۪بر کِہیٖنۍ۔ تہٕ اَمہِ پَتہٕ وٕچھِو تُہۍ، اَتھ چھِ وارٕ وارٕ مطلب سُہ پرٛٮ۪س ہیوٗ کَرُن، تاکہِ یۄس یہِ چھِ لیَر زٕ، یِم رَلَن پانہٕ ؤنۍ اَصٕل پٲٹھۍ۔ تہٕ یہِ بَنے سٲنۍ سموسُک اَصٕل پَہنَس پاکٮ۪ٹ۔ تُہۍ وٕچھِو، تہٕ اَتھ منٛز ترٛاوو أسۍ پَنٕنۍ اولو سٹفِنٛگ، یُس اَسہِ تیار چھِ کٔرمٕژ۔ یہِ وٕچھِو، یہِ ترٛٲو مےٚ یَتھ منٛز پَنٕنۍ اولو سٹفِنٛگ۔ زیادٕ تہِ چھِنہٕ بَرٕنۍ فُل کِہیٖنۍ، تۄہہِ چھُو پَنٕنۍ مرضی، مطلب أڑۍ چھِ زیادٕ اولو کھٮ۪وان، أڑۍ چھِ کَم کھٮ۪وان۔ گَرِ چھِ یِہوٚے بَناونَس فٲیدٕ کہِ گَرِ چھِ اِنسان پنٛنہِ حِساب بَناوان۔ مےٚ آو نہٕ فوک سۭتۍ آے اَتھ منٛز ترٛاونَس کِہیٖنۍ، وۄنۍ ترٛاوٕ بہٕ اَتھٕ سۭتی اَتھ منٛز، تہٕ تَمہِ پَتہٕ کَرو أسۍ یُس پَنُن سموسٕچ یہِ پاکٮ۪ٹ چھِ، سموسہٕ یُس چھِ، یہِ کَرون أسۍ بنٛد۔ یہِ وٕچھِو، یہِ کِتھ پٲٹھۍ کَرون أسۍ بنٛد۔ اکثر چھِ أسۍ گَرِ سموسہٕ بَناوان تہٕ تِم چھِ فرٛاے کَرٕنۍ وِزِ یَلہٕ گژھان۔ یِم گژھن نہٕ یَلہٕ کِہیٖنۍ۔ پنٛنہِ حِساب بٔر اَسہِ سٹفِنٛگ اَتھ منٛز، ییٖژاہ مطلب حسبِ معموٗل آسہِ، زیادٕ چھَنہٕ بَرٕنۍ کِہیٖنۍ۔ تہٕ اَمہِ پَتہٕ اگر أسۍ نارمٔلی یہِ کِتھ پٲٹھۍ پرٛٮ۪س کَرو، وٕچھِو، یہِ چھَنہٕ چِپکان اَصٕل پٲٹھۍ کِہیٖنۍ۔ وۄنۍ کِتھ پٲٹھۍ چِپکاوو أسۍ یہِ کہِ فرٛاے کَرنہٕ پَتہٕ تہِ گژھِ نہٕ؟ یہِ وٕچھِو، آب تھوڑا تھوڑا نِمو أسۍ تہٕ ترٛاوو اَتھ منٛز۔ سوری، اَتھ سۭتۍ لگاوو أسۍ یہِ آب، تہٕ تاکہِ یُس پیٚٹھِم لیَر چھِ، یہِ رَلہِ بٔنمہِ لیَرِ سۭتۍ۔ یہِ وٕچھِو، سون سموسہٕ گوٚو آلموسٹ تیار۔ سموسَن نی پَنٕنۍ شیپ، وۄنۍ روٗد اَتھ فرٛاے یوت کرنَے۔ یِتھَے پٲٹھۍ نِمو أسۍ پنٛنِس سٲرسٕے ٲٹِس، بَناوو سٲری سموسہٕ۔ یِم بَنٲے مےٚ سٲری سموسہٕ۔ اَمہِ پَتہٕ کَرو أسۍ اَکھ بدل تھوڑا ڈِزاین دِمو کُنہِ سموسَس۔ اَمہِ خٲطرٕ بَنٲو مےٚ سیم ژوٚٹ یِتھَے پٲٹھۍ ژٔٹٕم تہٕ یَتھ بَناوو أسۍ تھوڑا ڈِزاین وول۔ یہِ کَرٕ بہٕ فولڈ، کیٛازِکہِ پاکٮ۪ٹ چھِ اَسہِ بَناوٕنۍ، یَتھ منٛز اَسہِ یہِ سٹفنٛگ ترٛاوٕنۍ چھِ۔ اَتھ لَگاو بہٕ تھوڑا آب، پٮ۪ٹھٕ لَگاوَس یہِ تہٕ اَتھ دِمہٕ بہٕ فوک سۭتۍ پٮ۪ٹھٕ پرٛٮ۪س، تاکہِ وٕچھِو، فوک سۭتۍ بَنہِ اَتھ تھوڑا ڈِزاین ہیوٗ۔ تہٕ اَمہِ پَتہٕ کَرو أسۍ یُس اولو سٹفنٛگ چھِ، یہِ بَرو اَتھ منٛز۔ مےٚ چھِ ویٖڈیوَس واریاہ زیادٕ سپیٖڈ تھٲومٕژ، تاکہِ بہٕ چھَس یَژھان کہِ ویٖڈیو گژھِ واریاہ کَم ٹایمُک بَنُن، تۄہہِ تہِ گژھیو ایٖزی۔ سِمپلی لَگاوو أسۍ اَتھ تہِ آب تھوڑا بۄنہٕ، تاکہِ یُس پیٚٹھِم لیَر چھِ، سُہ چَپکہِ، بٔنمہِ لیَرِ سۭتۍ چِپکہِ اَصٕل پٲٹھۍ، تہٕ پٮ۪ٹھٕ دِموس أسۍ فوک سۭتۍ پرٛٮ۪س۔ یہِ وٕچھِو، بہٕ کِتھ پٲٹھۍ چھَس فوک سۭتۍ پرٛٮ۪س دِوان، تہٕ اَتھ چھِ اَصٕل ڈِزاین بَنان۔ یہِ وٕچھِو، بَنیو سون ڈِزاین وول سموسہٕ، تہٕ یِتھَے پٲٹھۍ کٔرۍ اَسہِ باقٕے سموسہٕ تہِ تیار۔ یہِ وٕچھِو، یِمَن کۭژاہ پٔرفٮ۪کٹ شیپ آے۔ تُہۍ دِیِو سموسَن 5 مِنَٹ رٮ۪سٹ، اگر نہٕ کِہیٖنۍ، تہٕ أسۍ نِموکھ یِم ڈایرٮ۪کٹ تَلنہٕ خٲطرٕ۔ تَلنہٕ خٲطرٕ نیوٗ مےٚ اَکھ کَرٲے، اَتھ منٛز نیوٗ مےٚ وِدآوُٹ سٕمٮ۪ل اَکھ آیِل، یعنی تیٖل، یَتھ نہٕ زیادٕ سٕمٮ۪ل آسہِ کِہیٖنۍ۔ اَتھ منٛز ترٛوو مےٚ یہِ تیٖل۔ تیٖل گژھِ گژھُن گرم، مگر یاد تھاوُن چھُ کہِ تیٖل گژھِ نہٕ زیادٕ گرم گژھُن کِہیٖنۍ، کیٛازِکہِ اگر زیادٕ گرمَس منٛز تیٖلَس منٛز أسۍ ترٛاووکھ یِم پَنٕنۍ سموسہٕ، تہٕ یِم ہٮ۪کَن دٔزِتھ۔ یہِ وٕچھِو، اَتھ چھِ تھوڑا تھوڑا یِم بَبَلٕز ہی کھَسان، that means کہِ سون تیٖل یُس چھِ، یہِ چھِنہٕ زیادٕ گرم کِہیٖنۍ۔ تہٕ وۄنۍ ترٛاوو أسۍ یِم سموسہٕ سٲری اَکہِ اَکہِ اَتھ تیٖلَس منٛز۔ یہِ وٕچھِو، یُتھُے مےٚ سموسہٕ یَتھ تیٖلَس منٛز ترٛوو، اَتھ کھٔتۍ نہٕ زیادٕ بَبَل کِہیٖنۍ، کیٛازِکہِ یہِ تیٖل چھُنہٕ زیادٕ گرم نہٕ کِہیٖنۍ، مگر زیادٕ ٹھنٛڈٕ تہِ گژھِ نہٕ تیٖل آسُن کِہیٖنۍ، مطلب یہِ میٖڈیَم ہیٖٹَس پٮ۪ٹھ گژھِ یُن تیٖل گرم کرنہٕ۔ یِتھَے پٲٹھۍ ترٛاووکھ أسۍ سٲری سموسہٕ تہٕ کَروکھ فرٛاے۔ سموسَن فرٛاے کرنہٕ ٹایمہٕ چھُ تھاوُن یہِ دیان کہِ سموسہٕ گژھن نہٕ دَزٕنۍ کِہیٖنۍ، یِمَن چھِ سۭتۍ سۭتۍ پھیُر دیُن، بیٚیہِ گژھن یِم گۄڈٕنٮ۪تھ لو ہیٖٹ پٮ۪ٹھ پَکاونہٕ یِنۍ، تاکہِ یِم گژھن اَندَر تام فرٛاے۔ یہِ وٕچھِو کہِ یِم کیٛاہ چھِ سلولی فرٛاے گژھان۔ بَبَل حِساب ہیٚکِو تُہۍ سَمجھِتھ کہِ ہیٖٹ یُس چھُ، سُہ چھُ واریاہ کَم تہِ نہٕ کِہیٖنۍ، نہ چھُ واریاہ زیادٕ، میٖڈیَم ہیٖٹ پٮ۪ٹھ چھِ یِم فرٛاے کَرٕنۍ۔ یہِ وٕچھِو، سانٮ۪ن سموسَن کوٗتاہ اَصٕل گولڈَن کَلَر لوٚگ یِنہِ۔ یِتھَے پٲٹھۍ چھِ یِم دھیٖرے دھیٖرے فرٛاے کَرٕنۍ سٲری، یوٚتام یِمَن گولڈَن کَلَر اَصٕل گژھِ، یِتھ پٲٹھۍ أسۍ مارکیٹَس منٛز سموسہٕ چھِ وٕچھان۔ اَمہِ پَتہٕ یُتھُے اَسہِ چھُ باسان سٲنۍ سموسہٕ گٔے تیار، یِم گٔے اَصٕل، باسان چھِ یِم کرٛسپی، تہٕ اَمہِ پَتہٕ کَڑوکھ أسۍ یِم نٮ۪بَر۔ یہِ وٕچھِو، بہٕ کَڑَکھ یِم سموسہٕ وۄنۍ سٲری نٮ۪بَر۔ تہٕ یِتھَے پٲٹھۍ ترٛاووکھ أسۍ پَنٕنۍ باقی سموسہٕ، کَروکھ فرٛاے۔ سموسہٕ تمام کٔرۍ اَسہِ فرٛاے۔ یہِ وٕچھِو، سٲنۍ سموسہٕ یِم گٔے تیار۔ تُہۍ ہیٚکِو وٕچھِتھ کہِ یِم کۭتیٛاہ کرٛسپی چھِ باسان، یِم چھِ سیم باسان یِتھ پٲٹھۍ بازرٕکۍ چھِ آسان، ہیٚلدی چھِ پنٕنۍ۔ یِم گٔے سموسہٕ تیار تہٕ اَمہِ پَتہٕ کھٮ۪موکھ یِم سموسہٕ أسۍ ریڈ چٹنی تہٕ میونیٖز سۭتۍ۔ تۄہہِ اگر بیٚیہِ کانٛہہ چٹنی آسیو، تُہۍ ہیٚکِو تَتھ سۭتۍ تہِ کھٮ۪تھ۔ اُمید چھم تۄہہِ آسیو میٛٲنۍ یہِ ریسِپی پسنٛد آمٕژ۔ پَنُن فیٖڈبیک دِیِو تہٕ بیٚیہِ کُس ریسِپی یژھِو تُہۍ زانٕنۍ، کمٮ۪نٛٹ کٔرِو۔